أزکِس مزوٗرس کُن دِمو نظرا، أزکِس خۄجس کُن دِمو نظرا۔ مزوٗر چھُ تمہِ انداز، یہِ چھُ نظر تھاوان، ییٚلہِ مٲلِک چھُ نیران، یہِ چھُ تمے ساتہٕ تراوان آرام۔ کٲشُر مزوٗر حض، سٲری نہ حض، البتہ یہِ تجرُبہٕ چھُ، ییٚتہِ نہٕ کٲنٛسہِ ہتک گژھِ۔ بہٕ چھُس سوسایٹی کران ڈِسکس۔ سون مزوٗر کیُتھ چھُ؟ سون مزوٗر چھُ، مٲلِک درٛاو مکان نٮ۪بر، مٲلِک درٛاو جایہِ نٮ۪بر، چھُ امے ساتہٕ تراوان آرام۔ یُس چیٖز پِلٮ۪س، سُہ چیٖز چھُس کھٔٹِتھ، سُہ چیٖز چھُس کھٔٹِتھ۔ مٲلِک تہِ کیُتھ چھُ؟ 40 لچھ، 30 لچھ چھُ لاگان مکانس، 50 لچھ چھُ لاگان مکانس۔ مزوٗر سٕنٛدۍ 700 تہٕ 800، تٔمِس چھُ چکرس پٮ۪ٹھ چکر، چکرس پٮ۪ٹھ چکر۔ دۄشوٕنی دِژ تعلیٖم تقویٰ گُزٲری ہٕنٛز رۄبِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ۔ یِمو ییٚتہِ آسہِ تیٲری کٔرمٕژ، تِمن یی وننہٕ سورہ الحاقہ کہِ حوالہٕ در دربارِ حضرت رحمان، کلوا واشربوا ہنیئا بما اسلفتم الایام الخالیہ۔ یِمو یتھ زندگی منٛز آسہِ تیٲری کٔرمٕژ، رۄب دپٮ۪کھ، کلوا واشربوا ہنیئا، کھیٚیِو تہٕ چیٚیِو مالہٕ سان، کھیٚیِو تہٕ چیٚیِو مزٕ سان، بما اسلفتم الایام الخالیہ۔ یہِ چھُو تۄہہِ تیٲری کٔرمٕژ تتھ زندگی اندر یۄس گُزرے۔ گُزریمتہِ زندگی منٛز چھو تۄہہِ نماز پٔرمٕژ، روزدر روٗدمٕتۍ، تلاوت کٔرمٕژ، ذکر کٔرمٕژ، متقیانہٕ کردار پیش کوٚرمُت۔ از چھُ تۄہہِ تمیُک بدلہٕ دِوان پروردگار۔ سورہ الحاقہ، تھوڑا کر بہٕ تعارف، تھوڑا تعارف۔ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ فرماوان رۄب، یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ واریاہن خۄش قسمتن دٔچھنِس اتھس کٮ۪تھ دی پنُن نامہ اعمال پروردگار۔ یہِ جماعت تہِ تھٲیزن یِمنٕے خۄش بختن اندر۔ سانٮ۪ن مالٮ۪ن ماجن تہِ کٔرزِ یِہوٚے وقار عطا، یِہوٚے عزت عطا۔ سانٮ۪ن اولادن تہِ کٔرزِ یِہوٚے عزت عطا۔ ونن وٲلِس تہٕ بوزن وٲلِس تہِ کٔرزِ یِہوٚے مقام عطا۔ آمین یا رب العالمین۔ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ ییٚلہِ یہِ دٔچھنِس اتھس کٮ۪تھ رٹہِ پنُن نامہ اعمال، یہِ آسہِ تیوٗت خۄش، چھُو پتہ یہِ کیٛاہ آسہِ ونان؟ یہِ آسہِ ونان، فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ یُس یہِ أمِس سمکھان آسہِ، ہتہٕ سا پَر میون نامہ اعمال، ہتہٕ سا وٕچھ میون نامہ اعمال، ہتہٕ سا دِ نظرا یتھ میٲنِس نامہ اعمالس۔ إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ مےٚ اوس پوٗرٕ یقیٖن اکھ دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ حساب ہٮ۪نہٕ وول چھُ پروردگار۔ إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ مےٚ اوس یقیٖن یہِ دۄہ چھُ یِنہٕ وول۔ بہٕ اوسُس تھاوان 60 ؤرین اندر امے زندگی خٲطرٕ تیٲری۔ رۄب فرمان، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ۔ وۄنۍ دِیَس رۄب عیشِ زندگی، من چاہے زندگی، فِي جَنَّةٍ عَالِيَةٍ۔ وۄنۍ کرٮ۪س بلند و بالا جنت عطا پروردگار۔ مگر از جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رِزق سوزی حق دِلس نقشِ توکل خنزے۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. وقال الله تعالى في مقام آخر: ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وأصحابه أجمعين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين في كل مقام، وذلل الكفر والشرك والمنافقين في كل مقام. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. غنیمت زندگی روزیا نہ روزیا، غنیمت زندگی روزیا نہ روزیا، پتو موت چ خبر روزیا نہ روزیا، پتو موت چ خبر روزیا نہ روزیا۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ خبر جسمس یہِ دم روزیا نہ روزیا، خبر جسمس یہِ دم روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ نشانی چھُس وُچھان ربن کیٛاہ کیٛاہ چھِ تھٲمٕژ۔ نشانی چھُس وُچھان ربن کیٛاہ کیٛاہ چھِ تھٲمٕژ۔ خبر چشمن نظر روزیا نہ روزیا، خبر چشمن نظر روزیا نہ روزیا۔ پتو موت چ خبر روزیا نہ روزیا۔ بہٕ پھیران چھُس توے یِمن لال زارن۔ بہٕ پھیران چھُس توے یِمن لالہٕ زارن۔ خبر باغس بہار روزیا نہ روزیا، خبر باغس بہار روزیا نہ روزیا۔ بہٕ خوابس منٛز گژھان واتان مدینہ، بہٕ خوابس منٛز گژھان واتان مدینہ۔ خبر خوابس اثر روزیا نہ روزیا، خبر خوابس اثر روزیا نہ روزیا۔ بہٕ چھُس دۄہ دِشی ونان تس باز یِکھنا، بہٕ چھُس دۄہ دِشی ونان تس باز یِکھنا۔ خبر چھا منتظر روزیا نہ روزیا، خبر چھا منتظر روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ پتو موت چہِ خبر روزیا نہ روزیا۔ اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون چھُ ایمان، رب العالمینٕے چھُ خالق برحق، مالک ارض و سما۔ سُے چھُ مدبر تہٕ منتظم اعلیٰ۔ سٲرٕے کائنات چھِ تسٕنٛدِس حُکمس تابع، ماتحت، فرما بردار۔ سٲری مخلوقات چھِ سوائے جن انس قانون قدرتس ہمیشہ وفادار و وفا شعار۔ اسہِ تہِ کوٚرُن بحیثیت مسلمان یِہوٚے حُکم، تُہۍ روٗزِو ہمیشہ میانٮ۪ن احکاماتن وفادٲری تہٕ وفا شعری ہُنٛد لباس لاگان۔ تُہۍ روٗزِو فرما بردار، وفادار، تابعدار، تیٚلے چھِو تُہۍ مسلمان۔ یہِ فرما بردٲری گژھِ نہٕ سیزنلی تہٕ وقتی آسٕنۍ۔ رب فرماوان، "ولا تموتن الا وانتم مسلمون۔" توٚتام روٗزِو برابر بحیثیت مسلمان، یوٚتام مرنُک وق واتہِ۔ منٛگو پننِس ربس، اللهم من احييته منا فاحيه على الاسلام ومن توفيته منا فتوفه على الايمان۔ اے زندٕ تھاون والے رب، یُس اسہِ منٛز زندٕ تھایہِ ہن ہفتس، ؤریس، ییٖتِس کالس چون یژھُن آسہِ، زندٕ تھٲوزن یہِ سٲرٕے جماعت پننِس اسلامس پٮ۪ٹھ۔ ییٚلہِ اسہِ منٛز کٲنٛسہِ تہِ موتُک وق واتہِ، اسہِ سارنٕے دیٖزِ موت بحالت ایمان۔ آمین یا رب العالمین۔ آیتِ کریمُک گۄڈنیُک حصہٕ ییٚلہِ صحابو بوٗز، پرٛٮ۪تھ کُنہِ خطبہٕ کِس آغازس اندر ٲسۍ یہِ آیتِ کریمہ تلاوت کران پیغمبر برحق صلی اللہ علیہ وسلم۔ یُس سورہ آل عمرانُک 102 آیتِ کریمہ چھُ، دوٚیِم حصہٕ پوٚر اسہِ، "ولا تموتن الا وانتم مسلمون۔" اتہِ چھِ خبر، مرُن چھُ پرٛٮ۪تھ أکِس صاحبس، امام چھا، مقتدی چھا، امیر چھا، غریب چھا، قصبُک چھا، گامُک چھا، کرٛہُن چھا، وۄدُل چھا، سفید چھا، صحت مند چھا یا بیمار چھا، بیمارن کٔرِن سارنٕے شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم یوٚتھس نذران ہٮ۪تھ آیہِ، یِہنٛدٮ۪ن بیمارن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم نٮ۪برٕ کنہِ دِوان، تِمن سارنٕے بیمارن، یِم نہٕ دِوان، تِمن سارنٕے بیمارن کٔرِن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ مگر ییٚلہِ گۄڈنیُک حصہٕ یہِ امہِ آیتِ کریمہُک بوٗز صحابہ کبارو رضوان اللہ تعالی علیہم، حکم کیٛاہ اوس؟ یا ایھا الذین آمنوا اتقوا اللہ۔ اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت۔ تِمن کیٛاہ رۄب دپان؟ اتقوا اللہ حق تقاتہ۔ تقویٰ کٔرِو اختیار، کھوٗژِو پننِس رۄبس تیوٗت یوٗتاہ تسٕنٛدِ کھوژنُک چھُ حق۔ تیوٗتاہ کٔرِو پنُن پان متقیانہ کردارس اندر پیش، یوٗتاہ تۄہہِ تہٕ مےٚ چھُ حق تھوٚومُت رۄبن مےٚ کھوژنُک، یعنی رۄبس کھوژنُک۔ رۄب فرماوان، تیوٗتاہ کھوٗژِزیو، یوٗتاہ میانہِ کھوژنُک حق چھُو تۄہہِ۔ یہِ آیتِ کریمہ ییٚلہِ نٲزِل گٔے، کھوٗژۍ مسلمان۔ بتقاضۂ بشر، بحیثیت بشر، کتہِ ہٮ۪کو أسۍ برابر متقیانہ کردار ہر لمحہ، ہر آن، ہر آن، ہر شان پیش کٔرِتھ؟ یہِ کتہِ چھُ سٲنِس اختیارس اندر؟ اسہِ چھِ دۄہس ساسہٕ بَدٕ غلطی گژھان، سہو گژھان، خطا گژھان۔ أسۍ کتہِ ہٮ۪کو ییٚمہِ آیتِ کریمٕکۍ مصداق بٔنِتھ؟ أسۍ کتہِ ہٮ۪کو ییٚمیُک تصدیق کٔرِتھ عملی زندگی اندر؟ کھوٗژۍ مسلمان۔ فرماوان، بامبرے مسلمان، خوف زد گٔے مسلمان، مگر رۄب گوٚو مہربان۔ رب العالمینن کوٚر امہِ پتہٕ سورہ تغابنُک آیتِ کریمہ نٲزِل، 16ہِم آیتِ کریمہ۔ رۄب فرماوان، فاتقوا اللہ ما استطعتم۔ ہے پوٚز ہسا چھُ، تُہۍ ہیٚکِو نہٕ تیوٗت تقویٰ ہٲیِتھ، یوٗتاہ میون حق چھُ، مگر تیٚلہِ تہِ چھُ رۄب ونان، فاتقوا اللہ۔ یہِ گوٚو صیغۂ امر، فاتقوا اللہ۔ نہ سا ضروٗر کھوٗژِزیو پننِس رۄبس۔ کوٗت؟ ما استطعتم، یوٗتاہ تۄہہِ استطاعت چھو، حتی المقدور۔ یِم چھِ زٕ لفظ تُہۍ بوزان علماہن نِش۔ اکھ گوٚو کما حقہ، کما حقہ، یوٗتاہ تٔمِس رۄبہٕ سُنٛد حق۔ یہِ چھُنہٕ پاسِبل، یہِ چھُنہٕ مُمکِن أسۍ ہٮ۪کو بتقاضۂ بشر تیوٗت کھوٗژِتھ، یوٗتاہ تسٕنٛدِ کھوژنُک حق۔ مگر وۄنۍ چھُ ونان رۄب پانے، حتی المقدور، یوٗتاہ تۄہہِ مُمکِن آسہِ، تیوٗتاہ کھوٗژِزیو پننِس رۄبس پرٛٮ۪تھ قدمس پٮ۪ٹھ۔ لیل و نہارس اندر کھوٗژِزیو ذاتِ پاکہِ حضرت اللہ۔ یُس یہِ آیتِ کریمہ، اتقوا اللہ حق تقاتہ، امیُک تفسیر کوٚر پانے أکۍ جلیل القدر صحابی، ییٚمِس ناو چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق بیان کوٚرُکھ۔ عبداللہ ابن عمر رضی اللہ عنہما چھُ راوی حدیث۔ بخاری شریفس اندر، مسلم شریفس اندر فرماوان، عبداللہ بن عمر چھُ، عمر نہٕ کینٛہہ، عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ عنہ فرماوان، سمعت النبی صلی اللہ علیہ وسلم، مےٚ بوٗز از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ بوٗزُم؟ خذوا القرآن، یہِ قرآن رٔٹزیو، یہِ قرآن ہیٚچھزیو، من اربعۃ، ژورن خۄش بخت انسانن نِش، ژورن خۄش بخت مسلمانن نِش۔ سٲری صحابہٕ ٲسۍ قرآن زانن وٲلۍ، مگر یِمن عٲلم تہٕ یِمن مفسر ووٚن پانہٕ رسول اللہ صلی اللہ علیہ وسلم ہن، تِم چھِ یِم ژور۔ یِمن ژورن اندر چھُ اکھ من عبداللہ ابن مسعود۔ یِمن مفسرینن منٛز چھُ اکھ مفسر، یِمن زانن والٮ۪ن منٛز چھُ اکھ زانن وول۔ تٔمِس چھُ ناو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ بخاری تہٕ ترمذی شریفس حوالہٕ چھُ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، من احب ان یقرأ القرآن غزا کما انزل، یُس تۄہہِ منٛز یژھان چھُ بہٕ پرٕ ہا قرآن تِتھے پٲٹھۍ یِتھ پٲٹھۍ یہِ نازل کوٚر انسانیتس کُن ذاتِ پاکہِ حضرت اللہ۔ مشورٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، تعلیٖم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، فلیقرأ علی قراءۃ ابن ام عبد۔ تیٚلہِ پٔرۍزیو یہِ قرآن تَمے لَیہِ، تَمے آوازِ، تَمے تجوید، ییٚمہِ تجوید یہِ پوٚر، ییٚمہِ حسنِ قرأت یہِ پوٚر، ییٚمہِ رٕتہِ آواز یہِ پوٚر، عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ یہِ چھُ پران تِتھے پٲٹھۍ قرآن، یِتھ پٲٹھۍ یہِ نازل کوٚر ذاتِ پاکہِ حضرت اللہ۔ سُے فرماوان، بہٕ ونو، اتقوا اللہ حق تقاتہ۔ یہِ کیٛاہ سا گوٚو؟ کھوٗژِو پننِس رۄبس تیوٗت، یوٗتاہ تٔمۍ سٕنٛدِ کھوژنُک حق چھُ۔ یہِ گوٚو، ان یطاع فلا یعصی۔ ان یطاع فلا یعصی۔ اطاعت کٔرزیو رۄبس، نافرمٲنی کٔرزیو نہٕ۔ تقویٰ گوٚو یِہوٚے۔ ان یطاع فلا یعصی، اطاعت کٔرزیو، نافرمٲنی کٔرزیو نہٕ کینٛہہ۔ وان یذکر فلا ینسی، ذکر کٔرزیو، ذکر مٔشرٲوزیو نہٕ۔ رۄب تھٲوزیون یاد، مٔشرٲوزیون نہٕ زانٛہہ۔ یہِ گوٚو تقویٰ۔ ترٛیٚیِم تہِ بوٗزِو، وان یشکر ولا یکفر۔ شُکر گُزٲری کٔرزیو، ناشُکری کٔرزیو نہٕ زانٛہہ۔ شُکر گُزار بٔنزیو ہر قدمس پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تقویٰ چھُ چلان موضوع۔ پٔتمٮ۪ن ژورن جمعن تقویٰ بوٗزوٕ تۄہہِ۔ تقویٰہٕکۍ یِم زن مدارج چھِ، درجات چھِ، علماء چھِ کران بیان، یِم چھِ ترٛےٚ۔ تفسیر ابن کثیر کہِ حوالہٕ۔ تقویٰہٕکۍ درجات کٔژ چھِ؟ ترٛےٚ ہسا چھُ تقویٰہٕکۍ درجات۔ کینٛژو ووٚن ژور، کینٛژو ووٚن پانٛژھ۔ مگر راجح چھِ یتھ اندر عبداللہ ابن عباس رضی اللہ عنہما فرماوان، امیُک چھُ ترٛےٚ درجات تقویٰہٕکۍ۔ گۄڈنیُک درجہٕ حصول تقویٰ، دوٚیِم درجہٕ بقائے تقویٰ، ترٛیٚیِم درجہٕ حق تقویٰ۔ گوٚبرۍ تھٲوزیو یاد، گۄڈنیُک درجہٕ گوٚو حصول تقویٰ۔ تقویٰ کِتھ پٲٹھۍ گژھِ حٲصِل؟ نمبر 1۔ بقائے تقویٰ، تقویٰ کِتھ پٲٹھۍ روزِ محفوٗظ باقی؟ گٔے زٕ درجہٕ۔ ترٛیٚیِم، حق تقویٰ، ییٚلہِ انسان کھوژِ، پتہٕ کیٛاہ چھُ امہِ تقویٰہٕکۍ تقاضہٕ تہٕ حق؟ یِم ترٛےٚ درجات کٔرۍ علماو تقویٰہس بیان۔ از واتو أسۍ حصول تقویٰ۔ تقویٰ کِتھ پٲٹھۍ گژھِ مسلمانس حٲصِل؟ تقویٰ کِتھ پٲٹھۍ ہیٚکہِ مسلمان پننِس سیٖنس اندر للنٲوِتھ، پننِس وجوٗدس اندر ہٲوِتھ تہٕ بٲوِتھ؟ کیازِ اشارٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ کیازِ کوٚر مےٚ منتخب سفرٕ پٮ۪ٹھ یِنہٕ پتہٕ یہِ موضوع؟ ییٚلہِ تہِ تُہۍ وٕچھِو، تمام عباداتن ہُنٛد حصوٗل تہٕ تمام عباداتن ہُنٛد نچوڑ تہٕ تمام عباداتن ہُنٛد مغز تہٕ گوٗج چھِ تقویٰ۔ آیتِ کریمہ پٔر مےٚ خطبہٕ کِس آغازس منٛز، یا ایھا الناس، اے لوٗکو، اعبدوا ربکم الذی خلقکم، عبادت کٔرِو تٔمِس ذاتہٕ سٕنٛز ییٚمۍ تُہۍ پٲدٕ کٔرِوٕ، والذین من قبلکم، بیٚیہِ تِم لوٗکھ یِم تۄہہِ برٛونٛہہ ٲسۍ، تِمن ہُنٛد پٲدٕ کرن وول تہِ تُہُنٛدُے خالقِ برحق، سُہ گوٚو ذاتِ پاکہِ حضرت اللہ۔ یہِ نماز، یہِ جمعہ، یہِ نفل، یہِ فرض، یہِ صدقہٕ، یہِ خیرات، یہِ حج، یہِ عمرہ، یہِ زکوٰۃ، یہِ کیازِ تھوٚومُت رۄبن؟ والذین من قبلکم، یہِ نہٕ تۄہے یوت، یہِ تِمن تمامن یِم تۄہہِ برٛونٛہہ گُزرے۔ یُتھ نہٕ نماز پٔرِتھ گژھِ گمنڈ تہٕ تکبر، بہٕ یوت چھُس پران۔ یُتھ نہٕ روزدر روٗزِتھ گژھِ گمنڈ تہٕ تکبر، بہٕ یوت چھُس روزدار۔ یُتھ نہٕ جمعہ پٔرِتھ گژھِ گمنڈ تہٕ تکبر، بہٕ یوت چھُس اہتمام کران۔ یِم تۄہہِ برٛونٛہہ ٲسۍ، تِم تہِ ٲسۍ عبادت کران۔ مگر مقصد کیٛاہ چھُ رۄبس؟ لعلکم تتقون۔ لعلکمس چھِ زٕ ترجمہٕ آسان۔ قرآن گژھِ ہمیشہِ ہیٚچھُن گہرٲیی سان۔ لعلکم گوٚو اُمید تھٲیِو، لعلکم گوٚو یقین تھٲیِو۔ ییٚلہِ تُہۍ عبادت گُزار بٔنِو، ضروٗر دی تۄہہِ تقویٰ پروردگار۔ مثلاً نماز، أسۍ پرو 21ہِم پارٕ، اتل ما اوحی، اتل ما۔ رب فرمان، ان الصلاة تنہی عن الفحشاء والمنکر۔ مےٚ کیازِ دوٚپوٕ تۄہہِ نماز پٔرِو؟ رب چھُنہٕ چانٮ۪ن تہٕ میانٮ۪ن سجدن تہٕ رکوعن ہُنٛد محتاج۔ رب چھُنہٕ چانہِ تہٕ میانہِ قیامُک محتاج۔ رب چھُنہٕ چانہِ تہٕ میانہِ عبادتُک محتاج۔ رب چھُنہٕ چانہِ تہٕ میانہِ قرأتُک محتاج۔ رب العالمینس چھِ تیٖتۍ مخلوقات یِمن نہٕ گرٛنٛدٕے، یِم ہر آن تہٕ ہر شان رب العالمین سٕنٛدِس عبادتس اندر۔ ألم تر أن الله يسجد ما في السماوات وما في الأرض۔ کیٛاہ ژٕ چھُکھ نا زانان، یہِ چھُ رب دپان سورہ حجس منٛز، پٔرۍزیو گوٚبرۍ مےٚ۔ کیٛاہ ژٕ چھُکھ نا زانان، ژٕ چھُکھ نا وٕچھان، یہِ آسمان و زمینس اندر یہِ سورُے چھُ سجدٕ ریز در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان، مےٚ تھوومے امہِ موٗجوٗب یہِ نماز، نمازٕے بچایی ژےٚ فحش کامیو نِش، بے حیٲیی نِش۔ رب فرماوان، عبادتُک نچوڑ چھُ ژٕ گژھکھ بنُن متقی تہٕ پرہیزگار۔ اوے کیٛاہ ووٚن ابن مسعودن؟ موضوع تھٲوزیو تُہۍ یاد۔ أن يطاع فلا يعصى، اطاعت گزار بنہِ زِ، فلا يعصى، یُتھ نہٕ نافرمٲنی کرکھ۔ نماز تہِ پرکھ، شراب تہِ چکھ۔ نماز تہِ پرکھ، سود خوری تہِ کرکھ۔ نماز تہِ پرکھ، بدکٲری تہِ کرکھ۔ نماز تہِ پرکھ، ظلم تہِ کرکھ۔ نماز تہِ پرکھ، غیبت تہِ کرکھ۔ نماز تہِ پرکھ، حٲسد تہِ آسکھ۔ نہ۔ رب فرماوان، عبادت چھِ امہِ موٗجوٗب تاکہِ ژٕ بنکھ عملی طور متقی تہٕ پرہیزگار۔ یہِ تقوی کِتھ پٲٹھۍ گژھِ حٲصِل؟ درجات چھِ ترٛےٚ۔ تقوی گژھِ حٲصِل ییٚلہِ ستھ اوصاف آسن مُسلمانس، ییٚلہِ ستن کوالٹیزن ہُنٛد مٲلِک آسہِ مُسلمان۔ گۄڈٕنیُک وصف چھُ، تقوی گژھِ حٲصِل تٔمِس ییٚمِس اندر اللہ تعالیٰ سٕنٛز معرفت آسہِ، یتھ ونان چھِ معرفت رب، یُس رب العالمین سٕنٛز عظمت آسہِ زانان، ییٚمِس معلوم آسہِ رب کوٗتاہ چھُ جاہ و جلال وول، رب کوٗتاہ چھُ تھزر تھاوان، بجر تھاوان، طاقت تھاوان، قدرت تھاوان، رب العالمین کوٗتاہ چھُ سپریم۔ ییٚمِس یہِ معلوم سپدِ رب العالمین کوٗتاہ چھُ طاقت تھاون وول، أمِس گژھِ پرہیزگٲری حٲصِل۔ یہِ ییٚلہِ غلط قدم تُلہِ، أمِس یی چشمن برونٛہہ کنہِ رب العالمین سُنٛد قہر، رب العالمین سُنٛد عذاب، رب العالمین سُنٛد غضب، رب العالمین سٕنٛز ناراضگی، اور رب العالمین کوٗتاہ چھُ عذاب کرنس پٮ۪ٹھ قادر۔ إن بطش ربك لشديد، إن ربك لبالمرصاد۔ رب چھُ گات لگا کے اسہِ نظر تھٲوِتھ، رب چھُ اسہِ وٕچھان۔ إن الله كان عليكم رقيبا۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد نگہبان، رٲچھ در۔ ژٕ علیحدہ آس تہٕ، ژٕ اجتماعیتس منٛز آس تہٕ، ژٕ خاندارنہِ نِش آس تہٕ، ژٕ عیالس نِش آس تہٕ، ژٕ یارن دوستن نِش آس تہٕ، ژٕ گاڑِ منٛز آس تہٕ، ژٕ کمرس منٛز آس تہٕ، ژےٚ چھُے پننہِ علمہٕ سۭتۍ احاطہٕ کٔرِتھ، گیراو کٔرِتھ، مےٚ چھُ پننہِ علمہٕ سۭتۍ گیراو کٔرِتھ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تقوی کٔمِس گژھِ حٲصِل؟ ییٚمِس گۄڈٕنیُک صفت آسہِ، أمِس گژھِ حٲصِل معرفت رب۔ مثال دِمہٕ بہٕ، أسۍ کیازِ نہٕ نارس منٛز اتھٕ تراوان؟ أسۍ کیازِ نہٕ گیسس کُن اتھٕ لاگان؟ أسۍ کیازِ نہٕ نار پننِس اتھس منٛز رٹان؟ اسہِ چھُ معلوم، اگر مےٚ نارس کُن اتھٕ لوگ، یہِ زالہِ مےٚ۔ امیُک مطلب گوٚو، مےٚ چھِ نارٕچ پہچان۔ کٲشِر پٲٹھۍ چھُس بہٕ سمجھاوان۔ امیُک مطلب گوٚو، مےٚ چھِ نارٕچ معرفت کہِ نار چھُ زالان، اوے چھُس نہٕ بہٕ نار اتھس منٛز رٹان، نہ چھُس بچس دِوان گژھنہٕ، نہ چھُس بہٕ نارس کُن پنُن پلو نِوان۔ مےٚ چھُ پتہ کہِ یہِ زالہِ۔ یہِ چھِ اسہِ نارٕچ پہچان۔ اگر مےٚ یہِ پہچان گژھِ حٲصِل، رب العالمین سٕنٛدِ پکڑِ نٮ۪بر چھُس نہٕ بہٕ کینٛہہ، رب العالمین سٕنٛدِ علمہٕ نٮ۪بر چھُس نہٕ بہٕ، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ غلط کٔرِتھ کِہیٖنۍ۔ مُزوٗر آسہٕ بہٕ، خۄجہِ آسہٕ بہٕ، امام آسہٕ بہٕ، مقتدی آسہٕ بہٕ، تاجر آسہٕ بہٕ، مُلٲزِم آسہٕ بہٕ، صحت مند آسہٕ بہٕ یا بٮ۪مار آسہٕ بہٕ۔ مثال اکھ واقعہ ونہٕ بہٕ۔ اسد الغابہ فی معرفت الصحابہ۔ اسد الغابہ فی معرفت الصحابہ، ابن اثیر سٕنٛز معرکۃ الآرا کتاب۔ نافع سٕنٛدِ حوالہٕ کرن بیان۔ نافع گوٚو تابعی رحمت اللہ۔ دۄہا بنیو عبداللہ ابن عمر رضی اللہ عنہما، یہِ درٛاو مدینہ منورہ نٮ۪بر۔ دوٗر مدینہ منورہ، سۭتۍ چھِس پنٕنۍ شاگرد، سۭتۍ چھِس پنٕنۍ، سفر چھُ جٲری۔ یِم چھِ سفر کران کران أکِس جایہِ تھکاوٹ محسوٗس کران، تھوڑا تراوان آرام، امہِ پتہٕ دپان، وۄنۍ کرو أسۍ غذا تناول، دسترخوان بچھاوان، غذا یژھان تناول کرُن۔ سفرُک امیر چھُ عبداللہ ابن عمر رضی اللہ عنہ۔ دسترخوان بچھووُکھ، غذا کرِہن تناول۔ اپٲرۍ گُزریو اکھ پۄہلا اکھ، چرواہا اکھ۔ یِمو کوٚر أمِس آلو، تعال، ول سا، کُل معنا، ول کھےٚ اسہِ سۭتۍ، ول سا گژھ غذاہس منٛز شٲمِل۔ یہِ چھُ ونان، انی صائم، بہٕ چھُس روزدار۔ 52 ڈگری، 51 ڈگری، 48 ڈگری، بیٚیہِ نہٕ ماہِ رمضان، یہِ چھُ نفلی روزٕ تھاوان۔ عبداللہ ابن عمر رضی اللہ عنہما ووٚتھ أمِس پہلِس، دوٚپنس، اکھ چھے ژےٚ ہیکٹِک کٲم، سٮ۪ٹھاہ ہارڈ ورک، سٮ۪ٹھاہ محنت، یہِ جیب رچھُن چھُنہٕ سہل۔ اکھ تیوٗر چھُ یپٲرۍ ژلان، بیٛاکھ چھُ یپٲرۍ ژلان، بیٛاکھ چھُ یپٲرۍ ژلان، ہُتہِ چھُ پٮ۪وان انُن پننِس کھیلِس کُن، یہِ تہِ چھُ پٮ۪وان انُن پننِس کھیلِس کُن۔ یہِ سخ کٲم، بیٚیہِ چھُکھ ژٕ روزدار، یہِ کیٛاہ ووٚتھُس یورٕ؟ دوٚپنس، از چھِ ایام الخالیہ، از چھِ زندگی ہٕنٛدۍ دۄہ باقٕے، مگر اکھ دۄہ چھُ یِنہٕ وول، انقطع عنہ عملہ، ییٚمہِ دۄہ نہٕ عمل کرنُک موقعہٕ چھُ پتہٕ روزان۔ بہٕ چھُس تھاوان تمہِ زندگی خٲطرٕ تیٲری، یتھ زندگی متعلق رب کرن بیان۔ یِمو ییٚتہِ آسہِ تیٲری کٔرمٕژ، تِمن یی وننہٕ سورہ الحاقہ کہِ حوالہٕ در دربارِ حضرت رحمان، کلوا واشربوا ہنیئا بما اسلفتم الایام الخالیہ۔ یِمو یتھ زندگی منٛز آسہِ تیٲری کٔرمٕژ، رب دپٮ۪کھ، کلوا واشربوا ہنیئا، کھیٚیِو تہٕ چیٚیِو مالہٕ سان، کھیٚیِو تہٕ چیٚیِو مزٕ سان، بما اسلفتم الایام الخالیہ۔ یہِ چھُو تۄہہِ تیٲری کٔرمٕژ تتھ زندگی اندر یۄس گُزرے۔ گُزریمتہِ زندگی منٛز چھو تۄہہِ نماز پٔرمٕژ، روزدر روٗدمٕتۍ، تلاوت کٔرمٕژ، ذکر کٔرمٕژ، متقیانہٕ کردار پیش کوٚرمُت۔ از چھُ تۄہہِ تمیُک بدلہٕ دِوان پروردگار۔ سورہ الحاقہ، تھوڑا کرٕ بہٕ تعارف، تھوڑا تعارف۔ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ فرماوان رب، یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ واریاہن خۄش قسمتن دٔچھنِس اتھس کٮ۪تھ دی پنُن نامہ اعمال پروردگار۔ یہِ جماعت تہِ تھٲیزن یِمنٕے خۄش بختن اندر۔ سانٮ۪ن مالٮ۪ن ماجن تہِ کٔرزِ یِہوٚے وقار عطا، یِہوٚے عزت عطا۔ سانٮ۪ن اولادن تہِ کٔرزِ یِہوٚے عزت عطا۔ ونن وٲلِس تہٕ بوزن وٲلِس تہِ کٔرزِ یِہوٚے مقام عطا۔ آمین یا رب العالمین۔ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ ییٚلہِ یہِ دٔچھنِس اتھس کٮ۪تھ رٹہِ پنُن نامہ اعمال، یہِ آسہِ تیوٗت خۄش، چھُو پتہ یہِ کیٛاہ آسہِ ونان؟ یہِ آسہِ ونان، فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ یُس یہِ أمِس سمکھان آسہِ، ہتہٕ سا پَر میون نامہ اعمال، ہتہٕ سا وٕچھ میون نامہ اعمال، ہتہٕ سا دِ نظرا یتھ میٲنِس نامہ اعمالس۔ إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ مےٚ اوس پوٗرٕ یقیٖن اکھ دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ حساب ہٮ۪نہٕ وول چھُ پروردگار۔ إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ مےٚ اوس یقیٖن یہِ دۄہ چھُ یِنہٕ وول۔ بہٕ اوسُس تھاوان 60 ؤرین اندر امے زندگی خٲطرٕ تیٲری۔ رب فرمان، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ۔ وۄنۍ دِیَس رب عیشِ زندگی، من چاہے زندگی، فِي جَنَّةٍ عَالِيَةٍ۔ وۄنۍ کرٮ۪س بلند و بالا جنت عطا پروردگار۔ جنتس منٛز چھُ اکوے درجہٕ، اتھ چھِ واریاہ درجات۔ اکہِ درجہٕ پٮ۪ٹھ بیٚیِس درجس چھِ تیٖژاہ فٲصلہٕ، ییٖژاہ آسمانس تہٕ زٔمیٖنس درمیان فٲصلہٕ۔ کتھ درجس پٮ۪ٹھ بیہنایکھ ژٕ تہٕ بہٕ پنُن پان، یہِ چھِ ییٚتہِ کرٕنۍ تیٲری۔ قطوفها دانیة۔ ییٚلہِ یہِ جنتس منٛز ژاو، قطوفها دانیة۔ امہِ چہِ یِم مٮ۪وٕ لنجہِ آسن جُکِتھ، أمِس پیٚیہِ نہٕ تھوٚد وۄتھُن، أمِس پیٚیہِ نہٕ قدم کڑُن، یہِ أمِس خۄش گژھِ۔ قطوفها دانیة۔ یِم لنجہِ آسن جُکِتھ، یِم واتن ٲسس تام، أمِس چھُ کھیوٚنُے یوت۔ ییٚلہِ أمِس لنجہِ تہِ آیہِ برونٛہہ کُن، جنت تہِ دیُتُس ربن، نامہ اعمال تہِ دیُتُس ربن، وۄنۍ کیٛاہ ونٮ۪س؟ كلوا واشربوا هنيئا بما أسلفتم الأيام الخالية۔ کھیٚیِو تہٕ چیٚیِو وۄنۍ مزٕ سان۔ یہِ چھےٚ ژےٚ یِمن 60، 70، 50 ؤرین اندر تھٲومٕژ کمٲے کٔرِتھ، از دِیہِ امہِ کمایہِ ہُنٛد بدلہٕ پروردگار۔ امہِ زندگی خٲطرٕ چھُس بہٕ روزدر روٗزِتھ، اے مےٚ کھٮ۪ن چٮ۪نس پرژھن والہِ، بہٕ چھُس تیٲری امے خٲطرٕ کران۔ عبداللہ ابن عمر چھُ أمِس وٕچھان رضی اللہ عنہما۔ وۄنۍ چھُ کران أمِس امتحان، یہِ چھا پزی متقی تہٕ پرہیزگار۔ دپان چھُس، اکھ ژھاوجا دِ اسہِ، بھرپوٗر قۭمتھ دِمہوے۔ قۭمتھٕے یوت نہٕ کینٛہہ، یہِ اسہِ یہِ غذا چھُ سۭتۍ، یتھ منٛز چھُ ماز تہِ، ماز تہِ دِمہوے، بچومُت غذا تہِ دِمہوے، کالچن لگی افطار وِزِ۔ بیٚیہِ دِمہوے اتھ أمِس ژھاوجہِ واریاہ رُت قۭمتھ۔ یہِ چھُس یورٕ ونان، بہٕ چھُس مجٲزی مٲلِک، بہٕ چھُس رچھن وولٕے یوت۔ یہِ چھُ جیب بیٚیہِ سُنٛد۔ اگر مےٚ خیانت کٔر، مےٚ دِیہِ عذاب پروردگار۔ میون نامہ اعمال گژھِ سیاہ، بہٕ یِمہٕ دار مُجرا۔ ہے، مٲلکس ون سا، دپس سا کھے رامہٕ ہوٗنۍ سۄ ژھاوٕج۔ یپٲرۍ آو رامہٕ ہونا، تٔمۍ نی ژھاوٕج کھٮ۪تھ۔ یہِ تہِ جبہٕ منٛز کتہِ روزِ تٔمِس اکھ ژھاوٕج یاد؟ یہِ چھُ امتحان کران عبداللہ ابن عمر رضی اللہ عنہما۔ ییٚلہِ أمۍ یہِ بوٗز، دوٚپنس، "ژٕ چھُکھا ونان مٲلکس ونہٕ بہٕ اپُز؟" أمۍ ترٲو دندن تل أنٛگٕج۔ دوٚپنس، "پرژھن والہِ، ونن والہِ، یہِ چھُ پوٚز، ییٚمِس مٲلکس، ظٲہری مٲلکس ہٮ۪کہٕ بہٕ دھوکہٕ دِتھ، مگر فأين الله؟ مےٚ وَن تہٕ یُس میانٮ۪ن راین تہٕ گرٛاین چھُ وٲقف، مےٚ وَن تہٕ یُس میٲنِس لفظس لفظس چھُ وٲقف، مےٚ وَن تہٕ یُس میون أچھ ٹِٹوار چھُ زانان، مےٚ وَن تہٕ یُس میٲنۍ دِلٕچ دھڑکن چھُ زانان، فأين الله؟ سُہ کتہِ تھاون بہٕ؟ تٔمۍ سٕنٛز نگہبٲنی چھِ مےٚ ہر جایہِ، تٔمۍ سٕنٛز نظر چھِ مےٚ ہر جایہِ۔ تٔمِس نِش ما روزِ میٲنۍ یہِ ادا پوشیدٕ؟ ییٚلہِ سُہ مےٚ پننہِ دربارٕ کھڑا کرِ، ییٚلہِ بہٕ ژوٗرن منٛز آسہٕ، نعوذ باللہ من غضب اللہ، بہٕ ما گژھٕ خجل خار؟" عبداللہ ابن عمر رضی اللہ عنہما ییٚلہِ یہِ بوزان، یہِ چھُ دستارخوان تراوان تہٕ أمِس چھِ گژھان جنتِ جنوٗنٕچ کیفیت۔ یہِ چھُ بار بار ونان، "فأين الله، فأين الله؟" امہِ پتہٕ کران معلوم، یہِ کٔمۍ سُنٛد چھُ نوکر خادم، یہِ جب کٔمۍ سُنٛد؟ مےٚ دِیِو فوراً تٔمِس شخص سُنٛد ایڈریس۔ سُہ شخص دیٖہُن مےٚ بدِ کٔڑِتھ، ییٚمِس یوٗت جب مدینہ منورہس اندر۔ ژےٚ کیٛاہ چھُے کرُن؟ تُہۍ ہٲیہُن سُہ مےٚ۔ ییٚلہِ معلوم آو کرنہٕ یہِ شخص کُس چھُ، یہِ گوٚو أمِس شخصس، دوٚپنس، "یہِ جب سورُے چھُس بہٕ مٔلۍ ہٮ۪نہٕ خٲطرٕ تیار۔ بیٚیہِ یُس اتھ جبس رچھن وول، سُہ کوٗتاہ چھُ قۭمتھ تھاوان، تٔمۍ سُنٛد قۭمتھ تہِ کٔرۍزِ سۭتۍ۔ اکھ چھُے جب کٕنُن مےٚ، بیٚیہِ چھُے جب رچھن وول، ییٚمِس پۄہل چھِ ونان کٲشِر زبٲنہِ منٛز، سُہ تہِ چھُے کٕنُن مےٚ۔ ون دۄشوٕنی چیٖزن کوٗتاہ چھُے قۭمتھ؟" ییٚلہِ أمۍ مدیٖنٕکۍ خۄجن قۭمتھ ووٚن، یورٕ گوٚو قۭمتھ دِنہٕ خٲطرٕ تیار عبداللہ ابن عمر رضی اللہ عنہما۔ امہِ پتہٕ ووٚنُن أمِس جب رچھن وٲلِس، دوٚپنس، "جب تہِ چونُے، ژٕ گوٚو غۄلٲمی ہٕنٛدیو زنجیٖرو تل آزاد۔ آزادٕے یوت نہٕ کینٛہہ، اُمید چھم، إني أرجو، مےٚ چھُ اُمید، أمۍ کلمن کوٚرُکھ ژٕ دُنیٲوی غۄلٲمی نِش آزاد۔ مےٚ چھُ پوٗرٕ وۄمید، یہِ تقوہُک کردار کری ژےٚ آزاد از نارِ جہنم۔" مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ عبدالغنی شوپیانی، سٲری پٔرِو رحمت اللہ، محدث کشمیر، ییٚمِس پننہِ وقتہٕ اوس لقب۔ مسلمانو، مسلمان یس دپان سُے بنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت، نظرِ تل تی أنۍ زِ ہے۔ الحمدللہ سلفی، الحمدللہ اہل الحدیث، الحمدللہ مسلمان، الحمدللہ حنفی، شافعی، سارنٕے چھِ نسبت پننٮ۪ن اسلافن کُن۔ مگر اسلاف وٕچھِو کِتھۍ ٲسۍ۔ مسلمانو، مسلمان یس دپان سُے بنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت، نظرِ تل تی أنۍ زِ ہے۔ ژےٚ کٔمِس چھُے پان کٕنُن؟ ژےٚ چھُنہٕ جبس کٕنُن پان کینٛہہ، ژےٚ چھُنہٕ دُنیاہس کٕنُن پان کینٛہہ۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ پننِس پانس کرم نصیحت عبدالغنی صٲب۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مگر از جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دِلس، نقشِ توکل کھٔنۍ زِ ہے۔ أزکِس مزوٗرس کُن دِمو نظرا، أزکِس خۄجس کُن دِمو نظرا۔ مزوٗر چھُ تمہِ انداز، یہِ چھُ نظر تھاوان، ییٚلہِ مٲلِک چھُ نیران، یہِ چھُ تمے ساتہٕ تراوان آرام۔ کٲشُر مزوٗر حض، سٲری نہ حض، البتہ یہِ تجرُبہٕ چھُ، یُتھ نہٕ کٲنٛسہِ ہتک گژھِ۔ بہٕ چھُس سوسایٹی کران ڈِسکس۔ سون مزوٗر کیُتھ چھُ؟ سون مزوٗر چھُ، مٲلِک درٛاو مکان نٮ۪بر، مٲلِک درٛاو جایہِ نٮ۪بر، چھُ امے ساتہٕ تراوان آرام۔ یُس چیٖز پِلٮ۪س، سُہ چیٖز چھُس کھٔٹِتھ، سُہ چیٖز چھُس کھٔٹِتھ۔ مٲلِک تہِ کیُتھ چھُ؟ 40 لچھ، 30 لچھ چھُ لاگان مکانس، 50 لچھ چھُ لاگان مکانس۔ مزوٗر سٕنٛدۍ 700 تہٕ 800، تٔمِس چھُ چکرس پٮ۪ٹھ چکر، چکرس پٮ۪ٹھ چکر۔ دۄشوٕنی دِژاے تعلیٖم تقویٰ گُزٲری ہٕنٛز رۄبِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ۔ فرسٹ مے چھِ بناوان، یہِ ہسا گوٚو مزوٗرن ہُنٛد دۄہ۔ وٕچھِو مزوٗرن کُس پیغام دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے ابن عمر رضی اللہ عنہما راوی حدیث، ابن ماجہ کہِ حوالہٕ، "أعطوا الأجير أجره قبل أن يجف عرقه۔" ہتا خۄجا، ییٚلہِ ہا مزوٗر انہِ ہن گرٕ، مزوٗرس گژھِ آسُن وُنہِ عٲرق خۄشک گژھنَے، تٔمِس کٔرۍ زِ پنٕنۍ مزوٗرۍ اتھس منٛز حوالہٕ۔ یُتھ نہٕ 700 پٮ۪ٹھ ستھ چکر کرنایہِ ہن، ٲٹھ چکر کرنایہِ ہن۔ کینٛہہ چھُکھ نہٕ وفادار، کینٛہہ چھُکھ نہٕ متقی، کینٛہہ چھُکھ نہٕ پرہیزگار۔ "أعطوا الأجير أجره۔" اجیٖر گوٚو مزوٗر، لیبر۔ لیبرس دِزِ مزوٗرۍ کر، "قبل أن يجف عرقه۔" وُنہِ گژھِ آسُن جسمہٕ پٮ۪ٹھ عٲرق خۄشک گژھنَے۔ أمِس کٔرۍ زِ مزوٗرۍ ہن حوالہٕ۔ یُتُے یوت نہٕ، اگر کھیٚیتھس، اگر ٹال مٹول کوٚرتھس، اگر دغا کوٚرتھس۔ بخاری شریفُک حدیث مبارک، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی، "ثلاثة أنا خصمهم يوم القيامة۔" ترٛےٚ بدبخت چھِ تِم یِمن سۭتۍ لڑٲے ژٕے قیامت دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم دعویٰ کرکھ، مقدم کرکھ۔ کُس حض کرکھ مقدم؟ محمد رسول اللہ۔ "ثلاثة أنا خصمهم يوم القيامة۔" ترٛےٚ بدقسمت تِم یِمن دعویٰ کرِ قیامت دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اڑٮ۪ن رِوایتن اندر چھُ یِمن کرِ دعویٰ پروردگار۔ اللہ اکبر۔ ترٛےٚ ونہٕ بہٕ اکھ۔ "ورجل استأجر أجيرا۔" اکھ شخص یُس خۄجہِ پانہٕ نہٕ کران میٲنۍ پٲٹھۍ، چٲنۍ پٲٹھۍ، بلکہِ سٲرٕے کٔشیٖر وۄنۍ مٔزوٗرٕے انان، چھَنہ انان؟ ورجل استأجر أجیرا، شخصن اوٚن مٔزوٗر، فاستوفى منه، مٔزوٗرن کٔر مٔزوٗرۍ برابر، مٔزوٗرن کٔر مٔزوٗرۍ برابر، ولم یؤت أجره، مگر ییٚمۍ صاحبن دِژٕس نہٕ مٔزوٗرۍ، ٹال مٹول کوٚرنس، دھوکہٕ دیُتنس، پگاہ دِمے، کٲلۍ کٮ۪تھ دِمے، تٔمِس ژھیوٚن بوٗٹھ، تٔمِس ژھیوٚن کھۄربان، تٔمِس گٔے تسلا، یہِ کھیٚیہِ وۄنۍ مےٚ 700، 800، 1000، 2000، امہِ پتہٕ آو نہٕ سُہ أمِس مٔزوٗرۍ منٛگنہِ، مٔزوٗرۍ منٛگنہِ، أمۍ کھیٚیَس ییٚتہِ مٔزوٗرۍ۔ دعویٰ کٔرِس محمد رسول اللہ صلی اللہ علیہ وسلم، قیامت آسہِ اور دعویٰ کرن وول آسہِ پیغمبر برحق صلی اللہ علیہ وسلم۔ ول سا، ژٕ گوکھ نا سُہ، ییٚمۍ میون اکھ اُمتی چھُ روٚٹمُت مٔزوٗرِ، مگر پتہٕ چھِنس نہٕ مٔزوٗرۍ دِژمٕژ۔ ول، از چھُ أمۍ سٕنٛدِ بدل مُقدم لڑن وول جناب محمد رسول اللہ۔ وکیل بنیا کانٛہہ؟ وکیل بنیا کانٛہہ؟ پھسیو۔ نمازٕے نیس، روزے نیس، حجی نیس، زکاتی نیس، یہِ مٔزوٗر۔ یہِ گوٚو خۄجہِ۔ وۄنۍ یُس مٔزوٗر اوس، یُس نہٕ مٲلکس نظر تھٲوِتھ، نظر ڈٔج، أمۍ ترٛوو آرام۔ گنٹس، 2 گنٹن أمۍ کٔر چیٹنگ۔ أمِس آیاو یورٕ وننہٕ، "من غشنا فلیس منا۔" اگر ہا دھوکہٕ دیُتُتھ، اگر ہا پننہِ مٔزوٗرِ منٛز بددیانتی کٔرٕتھ، اگر ہا پننِس دۄہس منٛز خیانت کٔر، "من غشنا فلیس منا"، کینٛہہ گُزرووُکھ نہٕ پننہِ اُمتُک اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابن عمر رضی اللہ عنہما کرن بیان، یہے چھُ راوی۔ از آیہِ أمۍ سٕنٛدی روایت کردہ حدیث، اکثر خطبن منٛز اوس یہِ حدیث مبارک بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا ایمان لمن لا امانة له۔ ہتا ایمانُک دعوہٕے چھُنہٕ تٔمِس خۄجس تہٕ مٔزوٗرس، تٔمِس امامس تہٕ مقتدیس، ییٚمِس نہٕ پننِس قولس منٛز، پننِس فعلس منٛز امانت دٲری آسہِ۔ ژٕ بنووُکھ مٔزوٗر رۄبِ کائناتن، بیٛاکھ بنوو خۄجہِ رۄبِ کائناتن۔ یہِ چھِ تقسیٖم رۄبہٕ سٕنٛز۔ ناراض گٔژھۍ زِ نہٕ۔ وقنعه الله بما آتاه۔ کامیاب چھُکھ تیٚلہِ، یہِ دی رۄب، تتھ پٮ۪ٹھ روٗزِ رٲضۍ، تتھ پٮ۪ٹھ روٗزِ مطمئن۔ اگر مٔزوٗر بہٕ بنوونس، اتھ پٮ۪ٹھ روٗزِ رٲضۍ۔ بیٛاکھ بنووُن افسر، اتھ پٮ۪ٹھ روٗزِ رٲضۍ۔ افسر سُنٛد گژھِ نہٕ حسد یُن، تاجر سُنٛد گژھِ نہٕ حسد یُن، مگر مٔزوٗرس گژھِ نہٕ بددیانتی آسٕنۍ، خیانت آسٕنۍ۔ لا ایمان لمن لا امانة له۔ وٕچھ دُنیا کِتھ پٲٹھۍ چھُ وٕنکیٚنس مُتقین ہُنٛد کردار پیش کران۔ وَلہٕ بہٕ وَنَے، شش بوزنٲو پنٕنۍ اُمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کتاب احادیث الانبیاء، مسلم کتاب الاقضیہ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ كان فيمن كان قبلكم رجل۔ ییٚمہِ اُمت برونٛٹھ چھُ باقٕے اُمم یِم گُزریمٕژ چھِ، تِموٕے منٛز اَکہِ اُمت منٛز اکھ شخص گُزریومُت، یِم ییٚمہِ برونٛہہ اُمت گُزرے۔ مٲنۍتو تُہۍ، بنی اسرائیل منٛز چھُ اکھ شخص اکھ گُزریومُت، تٔمِس کیٛاہ اوس؟ تٔمۍ ہیوٚت أکِس صاحبس زٔمیٖن پاو، زٔمیٖن کنال مٔلۍ۔ أمِس ٲس پونٛسہٕ، أمۍ ہیوٚت أمِس زٔمیٖن پاو، زٔمیٖن کنال مٔلۍ، زٔمیٖن ٹُکرٕ مٔلۍ۔ اَمہِ پتہٕ ییٚلہِ یہِ اَتھ مٔلۍ ہیٚتمٕتِس زٔمیٖنَس منٛز زٔمیٖندٲری کرنہِ گوٚو، یہِ چھُ پٮ۪وان کھنٕنۍ۔ أمۍ ییٚلہِ زٔمیٖن لٲج کھنٕنۍ، فوجد فيها جرة من ذهب۔ یہِ چھُ کھنان، یہِ چھُ کھنان، اَتہِ درٛاو خزانہٕ۔ اکھ نوٚٹ درٛاو سۄنہٕ سُنٛد، بٔرِتھ نوٚٹ سۄنہٕ سُنٛد۔ أمۍ چھَنہ مٔلۍ ہیٚژمٕژ زٔمیٖن۔ یہِ چھُ پننِس جایہِ سونٛچان، دَپان چھُ، مےٚ ہیٚچ زٔمیٖن مٔلۍ، اَمہِ خزانُک چھُس نہٕ بہٕ مٲلِک کینٛہہ، یہِ ما گژھِ تقوہَس خلاف اگر مےٚ خزانہٕ تھوٚو کھٔٹِتھ؟ تُہۍ وٕچھزیو مٔزوٗرۍ کٔمِس چھِ وَنان، تُہۍ وٕچھزیو تقویٰ وٲلۍ کٕمَن چھِ وَنان، تُہۍ وٕچھزیو پرہیزگار کٕمَن چھِ وَنان۔ أمۍ تُل یہِ سۄنہٕ سُنٛد نوٚٹ، یہِ گوٚو أمِس زٔمیٖن ہٮ۪نہٕ وٲلِس، زٔمیٖن کٕنَن وٲلِس، زٔمیٖن ہٮ۪نہٕ وول۔ دوٚپنس، "خذ ذهبك مني"، ہتہٕ سا رٹ مےٚ نِش پنُن امانت واپس، یہِ چھُے خزانہٕ چون۔ یہِ سۄنہٕ سُنٛد نوٚٹ چھُ۔ أمۍ دوٚپُس، "یہِ کیُتھ؟" دوٚپنس، "مےٚ ہیوٚتُے نہٕ ژےٚ راتھ یَوٕ رٮ۪تھ برونٛہہ، ؤری برونٛٹھ، 6 رٮ۪تھ برونٛٹھ، زٔمیٖن کنال زٔمیٖن پاو مٔلۍ۔ آز اوسُس بہٕ تتھ زٔمیٖنس منٛز کھنان، تتہِ درٛاو یہِ سۄنہٕ سُنٛد نوٚٹ، یہِ چھُ چون۔ ہتہٕ سا یہِ گوٚوُے سۄن، امیُک چھُس نہٕ بہٕ حقدار، ییٚمۍ یہِ زٔمیٖن کٕنۍ۔" چھو پتہ یہِ کیٛاہ چھُس ونان؟ یہِ چھُس فرماوان، مےٚ چھِ زٔمیٖن تہِ کٕنمٕژ، یہِ زٔمیٖن منٛز تہِ چھُ چونُے، بہٕ چھُس نہٕ امیُک حقدار کینٛہہ۔ بہٕ چھُس نہٕ امیُک حقدار۔ ییٚمۍ یہِ مٔلۍ ہیٚژ، چھُس ونان، نہ، امیُک حقدار چھُکھ ژٕے۔ کیازِ؟ بُنیٲدی اوسُکھ ژٕے امیُک مٲلِک۔ یِمن گوٚو پانہٕ ؤنۍ اختلاف۔ اختلاف گژھنہٕ پتہٕ چھِ یِم ونان، أسۍ ہسا انہون کانٛہہ فٲصِل اکھ، کانٛہہ شخص اکھ یُس اسہِ دۄن درمیان دی یہِ مسلہٕ حل کٔرِتھ۔ فرماوان محمد رسول اللہ، فتحاكما إلى رجل۔ یِمو اوٚن ترٛیٚیِم شخص۔ ہے، اسہِ آو مسلہٕ پیش، یہِ چھُ دپان یہِ عمل چھُ تقواہس خلاف، یہِ چھُ دپان یہِ عمل چھُ تقواہس خلاف۔ بہٕ چھُس دپان میون تقوا چھُنہٕ مےٚ اجازت دِوان کینٛہہ، بہٕ رٹہٕ یہِ سۄنہٕ سُنٛد نوٚٹ۔ ہُہ چھُ دپان نہ، مےٚ کٕنی ژےٚ ؤری برونٛٹھ، 6 رٮ۪تھ برونٛٹھ، بہٕ چھُس نہٕ امیُک مٲلِک۔ فتحاكما إلى رجل، یِمو اوٚن اکھ شخصا یُس یِمن حٲکِم بنیو، حکم بنیو، فٲصِل بنیو۔ وٕچھ فٲصلہٕ کرن وول تہِ کیُتھ اوس۔ اگر أسۍ آسہٕ ہاو تہٕ أسۍ کیٛاہ کرہاو، تہِ چھُو تۄہہِ پانس۔ دَپہِ ہا، کنس کن چھنہٕ کٲنٛسے تھاوٕنۍ پتہ، ترٛےٚ حصہٕ کرہوس برابر۔ أڑہن گٔے ژےٚ، أڑہن گٔے مےٚ تہٕ أڑہن گٔے أمِس۔ یہِ چھُ فٲصِل۔ یہِ چھُ ونان یِمن، ألكما ولد، تۄہہِ چھُو رۄبِ کایناتن اولاد کٔرمٕتۍ عطا؟ عیال وٲلۍ چھِو، عیال چھُو رۄبن کوٚرمُت عطا، نیٚچوٗ کوٗر چھو رۄبن کٔرمٕژ عطا؟ فقال أحدهما لي غلام، اکھا ووٚتھُس، مےٚ چھُ رۄبِ کایناتن نیٚچوٗ کوٚرمُت عطا۔ وقال الآخر لي جارية، بیٛاکھ ووٚتھُس، مےٚ چھُ رۄبن کٔرمٕژ کوٗر عطا۔ فرمونکھ، مسلہٕ گوٚو حل۔ أنكحوا الغلام الجارية، لڑکس کٔرِو لڑکی سۭتۍ نکاح، پانہٕ ؤنۍ بٔنِو وۄنۍ سۄنۍ تہِ بفضل اللہ، بٔنِو سۄنۍ پانہٕ ؤنۍ۔ ژےٚ چھُے لڑکہٕ، أمِس چھِ لڑکی، کٔرِو دۄن درمیان نکاح۔ نکاحس یُس خرچہٕ لگہِ، دۄن خاندانن یُس خرچہٕ لگہِ، سُہ تُلِو امے خزانہٕ منٛز، یۄس ہن باقٕے بچِو، سۄ کٔرِو صدقہٕ فی سبیل اللہ۔ یۄس ہن بچِو، سۄ کٔرِو صدقہٕ فی سبیل اللہ۔ خرچہٕ خاندر تُلِو امے خزانہٕ منٛز۔ یہِ کوٚروٕ تحفہٕ عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ حصول تقوی۔ تقوی کِتھ پٲٹھۍ گژھِ حٲصِل؟ ییٚلہِ معرفت رب گژھِ حٲصِل۔ خزانہٕ لبن وٲلِس گوٚو خوف، خبر یہِ ما یی خیانتس منٛز، خبر یہِ ما یی دھوکہٕ بٲزی منٛز۔ ییٚمۍ سٕنٛز زٔمیٖن ٲس، تٔمۍ دوٚپ، یہِ ما یی، اللہ بچٲیِن، دھوکہٕ دِہی منٛز، یہِ ما یی لالچہِ منٛز، یہِ ما یی حرصس منٛز، خبر بہٕ ما گژھٕ گۄناہ گار در دربارِ حضرت اللہ۔ ساروی کھۄتہٕ زیادٕ فرما بردار چھِ، تِم گٔے ملائکۃ المقربین۔ حالانکہ تِمن پٮ۪ٹھ چھُنہٕ فِٹ گژھان جزا تہٕ سزا، یاد گژھِ تھاوُن۔ ملکن چھُنہٕ حساب۔ ملک چھِ لا يعصون الله ما أمرهم ويفعلون ما يؤمرون۔ مگر چھو پتہ تِمن کۭژاہ چھِ معرفت رب؟ بخاری شریف پٔرۍزیو، مسلم شریف پٔرۍزیو۔ وقت چھُنہٕ زیادٕ دِوان اجازت کینٛہہ أزکِس خطبس منٛز۔ ٲخری حدیث مبارک، ییٚلہِ وحی چھُ نٲزِل کران پروردگار، ییٚلہِ حکم چھُ نٲزِل کران پروردگار، یِتھ پٲٹھۍ ششتٕر ہانکلن چھِ ٹاسراے گژھان، ییٚمہِ ساتہٕ تِم کنہِ کُن چھِ لگان، ششتٕر ہانکل، یِہوٚے ٹاسراے تہٕ یِہوٚے آواز چھِ گژھان کتہِ؟ آسمانن اندر۔ سٲری ملک چھِ کھوژان اور رب سُنٛد حکم بوٗزِتھ چھِ سٲری ملک بے ہوش گژھان۔ گۄڈٕنیتھ ییٚمِس ہوش چھُ یِوان، سُہ چھُ آسان جبریل علیہ الصلوۃ، جبریل علیہ الصلوۃ والسلام۔ یہِ چھُ گۄڈٕنیتھ تُلان پنُن سرِ مبارک تھوٚد۔ امہِ پتہٕ چھِ وارٕ وارٕ باقٕے ملک تُلان پنٕنۍ سرِ مبارک تھوٚد۔ امہِ پتہٕ چھِ یِم أکِس اکھ ونان، کیٛاہ کوٚر اللہ تعالیٰ ہن نٲزِل آز؟ گۄڈٕنیتھ چھُ شش یِوان بوزناونہٕ، سُہ چھُ آسان جبریل علیہ الصلوۃ، حضرت جبریل علیہ الصلوۃ۔ یہِ ہسا چھُ اتھ پٔتۍ کِنۍ فٲصلس پٔتۍ کِنۍ رب العالمین سُنٛد حُکم۔ پتہٕ چھِ وارٕ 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 بوزان یِم ملائکۃ المقربین، نہ چھُکھ جزا، نہ چھُکھ سزا، مگر خوف کوٗتاہ چھُکھ، تقویٰ کوٗتاہ چھُکھ رب سُنٛد۔ یُتھُے وحی چھُ نٲزِل گژھان، حُکم چھُ نٲزِل گژھان، سٲری چھِ بے ہوش گژھان۔ کیٛاہ أسۍ تہِ چھا قرآن بوٗزِتھ؟ کیٛاہ أسۍ تہِ چھا وعظ بوٗزِتھ؟ کیٛاہ أسۍ تہِ چھا پِند و نصایح بوٗزِتھ پننِس پانس ہٮ۪کان تبدیلی أنِتھ؟ یِہوٚے چھُ تقویٰ۔ کیٛاہ مےٚ چھا اللہ تعالیٰ سُنٛد خوف طٲری گژھان؟ وٕنیُک تام کیٛاہ اوسُس بہٕ تہٕ تُہۍ؟ مگر ییٚلہِ اَسہِ بوٗز، تقویٰ چھُ حٲصِل گژھان، ییٚلہِ معرفت رب چھُ حٲصِل گژھان، کوٗشِش کرو رب العالمین سُنٛد تعارُف کرو حٲصِل، رب العالمین سُنٛد جاہ و جلال بوزو، بُزرگی تہٕ برتری بوزو، امے سۭتۍ ہٮ۪کو أسۍ تقویٰ گُزار بٔنِتھ۔ یِم باقٕے چیٖز چھِ، اگر ربن زِندٕ تھٲے، آیندٕ آسن تِم چیٖز، رب العالمین دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب۔ الله أكبر. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية. ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية. فيها عين جارية، فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمصيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. الله.